دوستو، علماء کرام چھِ فرماوان، اے اُمتی، کم از کم نسبتس کُن تہِ آس نظر تراوان کُنہِ ساتہٕ۔ کتھ کُن؟ ژےٚ تھٔز نسبت چھے۔ اگر ژےٚ کانٛہہ تہِ پرٛژھِ، ژٕ کُہُنٛد اولاد چھُکھ؟ بہٕ چھُس اولادِ آدم۔ کیٛاہ چھُس؟ پننِس بب سُنٛد ناو ہٮ۪کھ تمہِ ساتہٕ۔ اے اُمتی، ژےٚ چھی نا معلوم ژٕ کٔمۍ سُنٛد اولاد چھُکھ؟ تٔمِس حظ چھُ ملٲیکو سجدٕ کوٚرمُت۔ کیٛاہ؟ تٔمِس چھُ ملٲیکو کوٚرا سا کِنہٕ نہٕ؟ اللہ تعالیٰ فرماوان، مےٚ بنوو نہٕ بنی آدم، نعوذ باللہ من ذالک، ذلیل کینٛہہ۔ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ نہ انداز چھُ کرُن، کلام کیٛاہ چھُ یہِ قرآن پاکس منٛز؟ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ اللہ تعالیٰ فرماوان، بہٕ چھُس تعظیٖم کران بنی آدمس۔ کُس چھُ تعظیٖم کران؟ نہ حظ، خالق چھُ تعظیٖم کران بنی آدمس۔ بہٕ چھُس احترام کران بنی آدمس۔ وَلَقَدْ كَرَّمْنَا، بیٚیہِ فرمووُکھ پٔزۍ پٲٹھۍ تہٕ یقیناً، پٔزۍ پٲٹھۍ کرمنا، مےٚ ہسا کوٚر تکریٖم۔ کیٛاہ کوٚرُم؟ تعظیٖم تہٕ احترام چھُس کران بنی آدمس۔ سبحان اللہ، کیٛاہ شان چھُ بنی آدمہٕ سٕنٛز۔ اللہ تعالیٰ فرمان، احترام چھُس کران۔ اسے نظر تراوٕنۍ بہٕ کُہُنٛد اولاد چھُس۔ پتہٕ دپوس، اُمتی کُہُنٛد چھُکھ؟ کیٛاہ؟ یہِ کیٛاہ وَنہِ؟ دَپہِ، اُمتی چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپمَس، ہے اُمتیا، چٲنِس مٲلۍ سُنٛد قسم تہِ ہاو پروردگارن، چٲنِس نبی سُنٛد قسم تہِ ہاو پروردگارن۔ ہاو نا کِنہٕ نہٕ؟ دوستو، یُس یِمن دۄن نسبتن منٛز آسہِ، شوٗبیا تٔمِس خۄداے سٕنٛز نافرمٲنی کرٕنۍ؟ آہا، سُہ گژھِ دیوانہٕ آسُن پروردگار سُنٛد، سُہ گژھِ عاشق آسُن پروردگار سُنٛد، سُہ گژھِ جان تہٕ پان وَنُن پننِس مولاہس تہٕ پننِس رسول تاجدارس صلی اللہ علیہ وسلم۔ یُس نسبت کس؟